تُہۍ کٔرۍتو پانَے انداز، پَتہٕ ییٚلہِ جِنَن کھسہِ، اہلِ حدیثُک وَتھِ رَٹہِ دیوبندیَس، دیوبندُک جِن وَتھِ رَٹہِ اہلِ حدیثَس، یَتھ بریلویُک رَٹہِ جمٲعتَس، مۄکلے کَتھ، دیٖتو جِنَن تہِ لَڑٲے تُلِتھ، کٔرۍتو بِہتو پَنٕنۍ پَنٕنۍ، پَتہٕ بِہتو پَڑٲے کَرنہِ یِمَن۔ یورٕ نِمَس تھوٚمُت دیوبندُک جِن، ہُہ دَپٮ۪س نِمَس تھوٚمُت بریلوی۔ السلام علیکم، آز برونٛہہ دۄہ زٕ ژور گوٚو ویٖڈیو اَکھ وایرل مشتاق احمد ویٖری صٲبُن، یَتھ منٛز سُہ بیان کران چھِ أکِس جِن سُنٛد ذِکِر کران۔ جِن کیٛاہ اوس تہٕ کِتھ کٔنَس گوٚو جِن سُنٛد واقعہ، تُہۍ بوٗزِو پانَے یَتھ ویٖڈیو کِلپہِ منٛز مولانا مشتاق احمد ویٖری سٕنٛز زبانۍ۔ تہٕ اَتھ پٮ۪ٹھ کیٛاہ رَدِ عمل دیُت پَتہٕ بیٚیہِ مولوی صٲبَن، تٔمۍ کیٛاہ ووٚن اَتھ بیانَس مُتعلِق، تہِ تہِ بوٗزِو تُہۍ پانَے۔ بہٕ بُلٲوہس وُنۍ خۄطبہٕ برونٛٹھ بناتس پٮ۪ٹھ، بناتٕکۍ پرنسپلن۔ دوٚپُن، "نہ حظ، 10-15 منٹ ییٖزِ یوٗرۍ، ییٚتہِ چھُ اہم مہمان۔" مےٚ دوٚپمَس، "کُس مہمان؟" دوٚپُن، "وَلہٕ حظ یہِ ژٕ۔" بہٕ ییٚلہِ گوس، اَتہِ چھُ 155 وُہُر جِن پرٛاران۔ دوٚپُن، "مےٚ چھِ وٲنٛس 155 ؤری، 17 چھِ مےٚ بچہِ۔" کٔژ؟ 17 چھِ مےٚ بچہِ۔ دوٚپُن، "ہے، مےٚ اوس شوق بہٕ کرٕ ژےٚ سۭتۍ مُلاقات۔" جِن آو مُلاقاتس۔ سُہ چھُ آز جمعہ پرنہِ ییٚتھۍ، یُتھ نہٕ تُہۍ کھوٗژِو، تۄہہِ سۭتۍ کھیٖنچہِ نہٕ سُہ کینٛہہ۔ سُہ چھُ اہل الحدیث، سُہ چھُ سلفی، سُہ چھُ ییٚتہِ آز جمعہ پرنہٕ خٲطرٕ۔ اَسہِ چھِ میٖٹِنٛگ بُلاوٕنۍ، تَتھ منٛز چھِ۔ مےٚ دوٚپُس، "تُہۍ کۭتیٛاہ نفر ٲسِو؟" دوٚپُن، "پرٛٮ۪تھ ضلعہٕ پٮ۪ٹھٕ آسن پانٛژھ پانٛژھ نُمایندٕ۔" مےٚ دوٚپُس، "تَمہِ میٖٹِنٛگ ہُنٛد ایجنڈا چھُ کیٛاہ؟" دوٚپُن، "میٖٹِنٛگ ہُنٛد ایجنڈا چھُ، مےٚ چھِ پنٕنۍ ذمہٕ دٲری، بہٕ تہِ چھُس خطیب، مےٚ چھِ پنٕنۍ ذمہٕ دٲری تفویض کرٕنۍ پننِس گوٚبرس۔ تٔمِس چھُ ناو محمد ایوب۔" کیٛاہ چھُس ناو؟ محمد ایوب۔ أمِس چھُ پانس ناو لئیق۔ کیٛاہ چھُس ناو؟ لئیق۔ سُہ لئیق صٲب آسہِ ییٚتھۍ آز جمعہس۔ أسۍ چھِ تٔمۍ سُنٛد پیغام واتناوان۔ تٔمۍ تہِ ووٚن یی۔ دوٚپُن، "تُہۍ چھِو مشرب کران أکِس اکھ۔" دوٚپُن، "تُہۍ چھِو نہٕ أکِس اکھ یاد تھاوان کینٛہہ۔" دوٚپُن، "نہ چھِو أسی تۄہہِ یاد روزان۔" دوٚپُن، "أسۍ تہِ چھِ آسان جمعہس منٛز تۄہہِ سۭتۍ، مگر تُہۍ چھِو نہٕ سون تذکر کران۔" دوٚپُن، "وۄنۍ آس بہٕ آز 155 وُہُر بڑٕ محنت کٔرِتھ یتھ بناتس تام۔ یہِ چھُ مےٚ پسند، ییٚتہِ چھِ تِم کورِ، یِمن کورٮ۪ن نِش قال اللہ چھُ، قال رسول اللہ صلی اللہ علیہ وسلم چھُ۔" دوٚپُن، "میٲنِس عیالس یوٗتاہ پِلہِ تہٕ تیوٗتاہ، ژٕ روٗزِ مطمئن، میون عیال آسہِ بناتس رٲچھ در، میون عیال آسہِ بناتس رٲچھ در۔" بیان پتہٕ کیٛاہ ووٚن بیٚیہِ مولوی صٲبن اتھ بیانس متعلق، یہِ تہِ بوٗزِو تُہۍ پانے۔ جمعیت اہل حدیث برادری ہُنٛد مشتاق احمد ویری صٲب، اللہ تعالیٰ کٔرنس حفاظت، عمر بڑٲونس۔ جمعہس پٮ۪ٹھ ووٚنُن، دوٚپُن، "ہے، بہٕ ہسا اوسُس جمعہ پرناونہٕ خٲطرٕ یِوان، مےٚ آو وتہِ بنات پٮ۪ٹھ پرنسپل سُنٛد فون، تٔمۍ ووٚنُم، گۄڈٕ حظ اکھ 10-15 منٹ یوٗرۍ، تہٕ ییٚتہِ حظ چھُ اکھ مہمان۔" بہٕ ییٚلہِ تور ووتُس، تتہِ سا اوس جِن۔ شاباش، کیٛاہ اوس؟ تٔمۍ ہسا کوٚر مےٚ سۭتۍ مُلاقات، تہٕ مگر جِن ہسا درٛاو اہل حدیث۔ کیٛاہ درٛاو؟ جِن درٛاو سلفی۔ تہٕ تٔمۍ ووٚن، مےٚ اوس ژےٚ سۭتۍ مُلاقات کرُن۔ یہِ ووٚن اوترٕ، تۄہہِ آسیو بوٗزمُت شاید، بڑِ بڑِ ؤنِو حظ۔ مےٚ چھُ ژےٚ سۭتۍ مُلاقات کرُن تہٕ اَسہِ چھِ اَکھ میٖٹِنٛگ بُلاوٕنۍ۔ پرٛٮ۪تھ ضلعہٕ پٮ۪ٹھ یِمو أسۍ پانٛژھ پانٛژھ نفر تہٕ تَتھ میٖٹِنٛگ منٛز چھے ژےٚ کرٕنۍ شموٗلیت۔ یہِ کٔمۍ ووٚن؟ پتہٕ ووٚن تٔمۍ جمعہ دۄہ مسجد منٛز، دوٚپنکھ، "اے، ییٚتہِ چھُ آزٕ جِن۔" شاید ووٚن تٔمِس ناو لکیٖم۔ دوٚپنس، "بامبرِزیو نہٕ کینٛہہ، سُہ کریو نہٕ تۄہہِ کِہیٖنۍ، کیٛازِ سُہ چھُ اہل الحدیث۔" شاباش، سُہ نہٕ سا واتنایو نہٕ تۄہہِ تکلیٖف کینٛہہ۔ البتہ بہٕ چھُس تس سُنٛد پیغام ونان۔ لگایہِ لُکو، ہے، یہِ کتہِ سا؟ ہے، یہِ نہٕ سا ہیٚکی نہٕ ٲسِتھ۔ ہے، کیٛازِ ہیٚکہِ نہٕ ٲسِتھ؟ ژےٚ ییٚلہِ نہٕ پَیی چھِ، جِنَے چھِ۔ شاباش، جِن چھُ سُہ بِچارٕ دِوان کلیرفِکیشن، ہے، جِن ہا چھِ، قرآنِ مجیٖد ہا چھُ وَنان سون۔ لیکن ییٚمِس نہٕ اَمہِ جِنیاتُک علمٕے چھُ، تٔمِس کَتہِ چھےٚ پَے؟ بہٕ سَنیوس أکِس کَتھِ تہٕ مُشتاق احمد ویری صٲبَس وَنہٕ بہٕ یہِ کَتھ۔ مُشتاق احمد ویری صٲب، جِن حظ چھِ، جِنَن ہٕنٛدۍ اقسام تہِ چھِ، خبر تۄہہِ چھا پتہ جِنَن کۭتیٛاہ اقسام چھِ؟ لیکن جِن حظ چھِ اکثر آسان کذاب۔ شاباش، کیٛاہ؟ یُس جِن تۄہہِ سمکھیو، یہِ پٔزیور چھا کِنہٕ کذاب چھُ؟ واللہ عالم، یہِ زانہٕ نہٕ بہٕ، یہِ زانہِ سُے۔ لیکن اگر حظ یہِ اہل الحدیث اوس، اگر یہِ جِن اہل الحدیث اوس، اہل حدیث اوس تہٕ سلفی اوس، أمِس سلفی جِنس ٲس نا یہِ پتہ، کٲنٛسہِ کورِ تکلیف دیُن چھُ گۄناہ؟ تُہۍ چھِو أکِس بیانس منٛز ونان، تتہِ چھُ کینٛہن بچین جِنیاتُک اثرات۔ اور تِم ہسا چھِ بچی قال اللہ تعالیٰ، قال رسول اللہ صلی اللہ علیہ وسلم پران۔ أمِس اہل حدیثس کون گوٚو یہِ خیال؟ یِمے قرآن خوان کورِ چھِ، مےٚ چھا شرع دِوان اجازت یِمن منٛز اژنُک؟ مشتاق احمد ویری صٲب، ژےٚ حض پزی گۄڈٕ اتھ سنُن، أمِس چھا شرعِ محمد اجازت دِوان یِمن کورٮ۪ن منٛز اژنُک؟ ژےٚ نہ حض چھے نہٕ پَیی، مخلوق چھےٚ ترٛٮ۪ن قٕسمن ہٕنٛز۔ کٔژن قٕسمن ہٕنٛز؟ اکھ گٔے خاکی، بیٛاکھ گٔے ناری، بیٛاکھ گٔے نوٗری۔ خاکی گٔے أسۍ، أسۍ گٔے میٚژِ ہِنٛدۍ۔ نوٗری گٔے ملک، جِن حض چھِ بنیمٕتۍ نارس۔ ییٚلہِ یہِ تٔمِس بچی منٛز ژامُت آسہِ، تٔمِس کیٛاہ آسہِ گوٚمُت؟ یہِ کیُتھ اہل حدیثا چھُ؟ امہِ سۭتۍ ٲسۍ سارنٕے اہل حدیثن پٮ۪ٹھ سوالی نشان گوٚو کھڑا۔ کیٛاہ اہل حدیث ہیٚکہِ تیٚلہِ تکلیف تہِ واتنٲوِتھ؟ تٔمِس ما پزِ تٔمِس کورِ اژُن؟ اگر وۄنۍ تٔمِس ژےٚ سۭتۍ مُلاقاتٕے کرُن اوس، تٔمِس پزِ تیٚلہِ انسان شکلہِ یُن؟ پزٮ۪س نا؟ تِم چھِ ہٮ۪کان شکل اختیار کٔرِتھ۔ بیٚیہِ حض گوٚو مےٚ تعجب، مشتاق صٲب، مےٚ حض گوٚو تعجب، اللہ تعالیٰ بڑٲونَے حض ژےٚ عمر۔ مےٚ حض گوٚو تعجب، ژےٚ ووٚنُتھ، أمۍ ووٚن مےٚ کہِ أزکہِ پٮ۪ٹھ چھُے بہٕ تہٕ میون اہل و عیال یتھ بناتس رٲچھ در۔ یہِ کِتھ پٲٹھۍ کوٚرُتھ ژےٚ یہِ بنات حوالہٕ خۄدایس تہٕ بیٚیہِ بنووتھن رٲچھ در جِنیات؟ ژےٚ چھے نہ حض پَے، یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کۄنہ جِن تہٕ اِنس۔ ژےٚ چھُے بنات حوالہٕ کرُن خۄدایس۔ أسۍ ہے ونان چھِ، گژھ کر یہِ رٲچھ خۄدا تہٕ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم۔ تُہۍ حض چھِو ونان، یہِ چھُ بدعت تہٕ شرک۔ مگر ییٚتٮ۪تھ کِتھ حض پٲٹھۍ کوٚرُتھ ژےٚ أکِس جِنیاتس، یِمن جِنن یہِ بنات حوالہٕ؟ ژٕ ؤنۍزٮ۪س، ہیو، رٲچھ کرن وول ہا چھُ حضرتِ۔ ییٚلہِ اَتھ تکلیف واتان آسہِ نا، ہیٚکہِ نہٕ تٔمۍ سٕنٛدِ وغٲر نہ کانٛہہ تکلیف واتنٲیِتھ کٕہٕنۍ۔ خۄداے سٕنٛدِ وغٲر، والقدر خیرہ و شرہ، خٲر شر چھُ خۄداے سٕنٛدِ طرفہٕ۔ ژےٚ کِتھ حض پٲٹھۍ بنووتھن رٲچھ در اتھ بناتس؟ کُس؟ أسۍ چھِنہ ونان، گژھ رٲچھ کری خۄدا تہٕ بیٚیہِ کری دستگیٖر۔ یِم چھِ ونان، یہِ حض گوٚو۔ تیٚلہِ ہٮ۪کو أسۍ وٕنکیٚس یہِ تہِ ؤنِتھ، بناتس چھُ رٲچھ خۄدا تہٕ بیٚیہِ جِن۔ ییٚلہِ جِن ہیٚکہِ رٲچھ در ٲسِتھ، تہٕ رسوٗلِ خۄدا کیٛازِ کرِ نہٕ اَسہِ رٲچھ؟ وۄنۍ حض چھُسے بہٕ گُزٲرِش کران، مشتاق صٲب، یِمن تِمن کورٮ۪ن کرناو تہٕ سُہ، تِمن چھُ عذاب زانہِ تِہُنٛد مول موج۔ بیٚیہِ نہ حض گژھن نہٕ وۄنۍ تِم مشہوٗر گژھنہِ کینٛہہ، تِم کم کورِ چھےٚ۔ کیٛازِ یہِ حض چھےٚ کٔشیٖر، تِمن حض دی نہٕ پگاہ رِشتہٕ کٕہٕنۍ۔ تِمن دی نہٕ پگاہ رِشتہٕ۔ یہِ نہ حض وۄنۍ تِم مشہوٗر آسن گٔمژٕ، یہِ کمن کورٮ۪ن اوس، تِمن حض نی نہٕ پگاہ کٕہٕنۍ، یہِ حض زانہِ کورِ مولٕے۔ مگر شاید اتھ حض، یہِ حض سٔنۍ زِ ژٕ پننہِ جایہِ، اگر مےٚ وننہٕ، ژےٚ حض چھےٚ واریاہ قٲبلیت خۄدایَن دِژمٕژ، مےٚ چھَنہٕ تِم قٲبلیت کینٛہہ، مےٚ چھےٚ خۄداے سٕنٛدِس فضلس تہٕ رحمتس پٮ۪ٹھ نظر، مگر اتھ حض سٔنۍ زِ تٔمِس کورِ حض چھُ تٔمۍ تکلیف واتنومُت۔ بیٚیہِ حض ووٚنُتھ ژےٚ یِمن واریاہن کینٛہن بچین چھُ اتہِ جِنیاتُک اثرات، تہٕ یِمن اہل الحدیث جِنن حض پزِ نہٕ کٲنٛسہِ اذیت واتناوٕنۍ۔ اتھ حض چھُ خۄدا تہٕ خۄداے سُنٛد رسوٗل ناراض۔ اتھ پٮ۪ٹھ کیٛاہ ردِ عمل تہٕ کیٛاہ جواب دیُت مشتاق احمد ویری صٲبُن، تہِ تہِ کَرٕ بہٕ تۄہہِ برٛونٛٹھ کَنہِ وٕنۍ پلے، تہٕ تُہٕنٛز کیٛاہ راے چھِ، تُہۍ تہِ ؤنۍزیو۔ یہ جو سوال ہے، یہ گردش کر رہا ہے سوشل میڈیا پہ قریباً ایک ہفتے سے۔ اس سوال کے بارے میں میری یہی گزارش ہے کہ شاید جو اس پہ اگینسٹ اپنا کریکٹر اور اپنی زبان پیش کرتے ہیں، ان کو شاید ابھی شریعت کا مکمل علم نہیں ہے، کیونکہ انسانوں سے پہلے جس مخلوق کو پیدا کیا گیا ہے، اگر ان کو سورہ ذاریات ذہن میں ہوگا تو اللہ فرماتا ہے، "وما خلقت الجن والانس الا لیعبدون"، اور میں نے جن اور انسان کو پیدا نہیں کیا لیکن کیا اپنی عبادت ہی کے لیے۔ لہذا ہم سے پہلے جو ذریت، جو مخلوق پیدا کی گئی ہے، وہ جنیاتی ہیں، اور جنیات کا ہونا کتاب و سنت سے ثابت ہے، اور جنیات کا انسانوں کے ساتھ کلام کرنا کتاب و سنت سے ثابت ہے، جنات کو وعظ و تبلیغ کرنا رسول اللہ صلی اللہ علیہ وسلم سے ثابت ہے، جنات کے ساتھ گفت و شنید کرنا ہمارے اسلاف سے ثابت ہے۔ اگرچہ وہ ہمیں دکھائی نہیں دیتے ہیں، وہ کسی انسانی جسم میں حلول ہو کے، کسی انسانی جسم میں داخل ہو کے وہ ہم سے باتیں بھی کرتے ہیں اور ہمیں وہ سب کچھ بتاتے ہیں جو ہماری امیجنیشن سے اوپر ہے۔ لہذا جو لوگ اس پر کرٹیسزم کرتے ہیں، it is only because of illiteracy, because of uneducation. اگر ان کو واقعی تعلیم ہوتی تو وہ اس پہ خوش ہوتے کہ اب جنوں نے بھی وہ اثرات قبول کرنے شروع کیے جو الحمدللہ کتاب و سنت سے وابستہ ہے۔ ہے۔ جس طرح انسان اثر قبول کرتا ہے، مان لیجیے کہ آپ کو میرا وعظ و تبلیغ پسند ہے، اس لیے آپ سلفیوں کے قریب آئے، اسی طرح جنیات بھی اثر قبول کرتے ہیں۔ ان کو میرا وعظ و تبلیغ اگر پسند ہے تو وہ سلفیت کے قریب آنے میں اپنے آپ کو پیش کرتے ہیں۔ کسی دیوبندی مولوی کا اگر ان کو وعظ و تبلیغ پسند ہے تو وہ دیوبندیت کی طرف جاتے ہیں۔ کسی اور مسلک سے جو عالم وابستہ ہے، اگر اس کی بات ان کو پسند آئے تو وہ اس کی طرف اپنا اثر پیش کرتے ہیں۔ اس میں کسی قسم کی کنٹروورسی نہیں ہونی چاہیے۔ البتہ جو کرتے ہیں، میں سمجھتا ہوں وہ صرف یہ جو اس وقت مسالک میں آپس میں ایک عصبیت کا ماحول نظر آتا ہے، ایک دشمنی کا ماحول نظر آتا ہے، یہ صرف حسد، بغض، کینہ، عصبیت اور دشمنی کی وجہ سے کیا جا رہا ہے، ورنہ اس کلپ میں نہ کوئی ڈسٹربنس ہے، نہ کوئی کنٹروورسی ہے، نہ کوئی تضاد ہے، نہ کوئی شک و شبہ والی بات ہے۔ یہ عیاں اور بیاں ہے، لیکن لوگوں میں ابھی تک شرعی علم میں اپنے آپ کو پیش کرنے میں ناکامی نظر آ رہی ہے، اس لیے وہ ان چیزوں کا سہارا لے کے سوسائٹی کو انتشار و افتراق میں دیکھنا پسند کرتے ہیں، کیونکہ ان کا وجود ہی انتشاری ہے، ان کا وجود ہی افتراقی ہے۔ اس لیے ہمیں ان کلپرٹ سے باخبر رہنے کی ضرورت ہے اور ہمیں اتحاد و اتفاق میں اپنے لحظات و لمحات بسر کرنے کی ضرورت ہے۔ ہم سب مسلمان ہیں، چاہے وہ کسی بھی مسلک سے تعلق رکھتا ہو، اور ہمارا رشتہ ہے المؤمن للمؤمن کالبنیان یشد بعضہ بعضا، انما المؤمنون اخوۃ فاصلحوا بین اخویکم۔ اگر کبھی کبھار کسی عالم کی زبان سے سبقت لسانی بھی ان کو نظر آئے تو اس پہ پردہ کرنے کی ضرورت ہے، نہ کہ اس کو چرچے میں لانے کی ضرورت ہے۔ میٲنۍ چھِ گُزٲرِش عالمِ دیٖنَن، مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ مت کٔرِو کِہیٖنۍ۔ اگر اکھ مولوی صٲب بیان آسہِ کُنہِ جایہِ کران، پتہٕ وَنہِ سُہ کانٛہہ کَتھ، اَتھ گژھِ تحقیٖق کَرُن تہٕ پتہٕ گژھِ نہٕ طنز کَرُن تَتھ پٮ۪ٹھ کِہیٖنۍ۔ اگر کانٛہہ مولوی صٲب کانٛہہ بیان کَرِ، پتہٕ وَنہِ سُہ کانٛہہ واقعہ، وۄنۍ تَتھ پٮ۪ٹھ گژھِ نہٕ طنز پتہٕ کَرُن، ہے ژےٚ نہ حظ چھی نہٕ پَیی کِہیٖنۍ یا کانٛہہ ذات، یہِ گژھِ نہٕ وَنُن کِہیٖنۍ۔ تہٕ مہربٲنی کٔرِتھ یہِ مت کٔرِتو کِہیٖنۍ۔ گوٚو اَسی اِنسانَن یہِ فرقہ وٲری چھِ اَسی گٔمٕژ، دیوبندی، بریلوی، اہل حدیث، جمٲعت گوٚمُت چھُ اَسی۔ مہربٲنی کٔرِتھ یِم جِن مت کٔرِتو ڈِوایڈ فرقَن منٛز کِہیٖنۍ۔ تِکیٛازِ اگر جِن تہِ ڈِوایڈ گژھن فرقَن منٛز، اَکھ جِن دَپہِ بہٕ چھُس اہل حدیث، بیٛاکھ جِن دَپہِ بہٕ چھُس بریلوی، بیٛاکھ جِن دَپہِ بہٕ چھُس جمٲعت، بیٛاکھ دَپہِ بہٕ چھُس سلفی۔ تُہۍ کٔرۍتو پانَے انداز، پَتہٕ ییٚلہِ جِنَن کھسہِ، اہل حدیثُک وَتھِ رَٹہِ دیوبندیَس، دیوبندُک جِن وَتھِ رَٹہِ اہل حدیثَس، یَتھ بریلویُک رَٹہِ جمٲعتَس، مۄکلے کَتھ، دیٖتو جِنَن تہِ لَڑٲے تُلِتھ، کٔرۍتو بِہتو پَنٕنۍ پَنٕنۍ، پَتہٕ بِہتو پَڑٲے کَرنہِ یِمَن۔ ہے، یِمو چھُ ژامُت دیوبندُک جِن، ہُہ دَپٮ۪س یِمو چھُ ژامُت بریلوی، یہِ دِمو أسۍ لَڑٲے کٔرِتھ۔ مہربٲنی کٔرِتھ کٔرۍتو یہِ بنٛد۔